کُس کُس یہِ ہاکھ چھُ آسان مٔمی؟ یہِ کُس کُس ہاکھ چھُ آسان؟ نہ، یُس اَسہِ کَڑُن چھُ۔ خراب گوٚمُت وۄنۍ۔ یہِ گوٚو پننہِ وارِ ہُنٛد ہاکھ۔ اے حضرتِ ہاکھ، ژٕ کَتہِ آکھ؟ درٕ خانے موٚم کاکھ۔ ونٛدٕ کٮ۪ن یِمن دۄہن چھُ اکھ کٲشُر کران کوٗشِش آف روڈنگ کرنہٕ خٲطرٕ گاڑِ کٔڑِتھ۔ أسۍ تہِ کرو آف روڈنگ، تِکیازِ آز چھُ پیوٚمُت اَسہِ ہاکس ٹکھ، مگر ہاکھ چھُ شیٖنس تل۔ تہٕ یہِ آسہِ گۄڈٕنیُک وِلاگ یتھ منٛز انفارمیشن آسہِ کینٛہہ، البتہ وِل انجاے۔ آز گژھو مدر انڈیاہٕے سۭتۍ۔ نہ، مےٚ دوٚپ آز کھٮ۪مو ہاکھ ڈنٛگا۔ مےٚ باسان یپٲرۍ چھُ کُس تام جانور پوٚکمُت۔ وارٕ وارَے ؤسۍ زِ۔ کَتھ وَنہو بہٕ تۄہہِ ییٚتہِ ضروٗری زِ یہِ وِلاگ آسہِ نہٕ انفارمیشنَس پٮ۪ٹھ مبنی کینٛہہ، اسی لیے چھِ چویِس تُہٕنٛز، تُہۍ وٕچھوا یہِ اَنٛدَس تام کِنہٕ نہ۔ تہٕ یِتھ کٔنۍ مےٚ عرض کوٚر زِ ایکَمپٔنی چھُ آز کَرُن۔ اوکے، یِمو دوٚپ آز ہسا کَڑو أسۍ ہاکھ۔ ہاکھ چھُ شیٖنَس تَل گوٚمُت۔ تہٕ اَتھ ہاکَس، یہِ کُس کُس یہِ ہاکھ چھُ آسان مٔمی؟ یہِ کُس کُس ہاکھ چھُ آسان؟ نہ، یُس اَسہِ کَڑُن چھُ۔ ہردٕ ہاکھ۔ تہٕ وٕچھو یہِ ہردٕ ہاکھ کیُتھ چھُ آسان۔ تہٕ مےٚ کٔڑٕے وَتھ، آرام سۭتۍ پٔکۍ زِ۔ مےٚ چھِ بوٗٹھ ٹھیٖک لٲگِتھ، تَوَے۔ تہٕ یَتھ خوٗبصوٗرت علاقَس منٛز چھِ أسۍ روزان۔ وارِ کانسیپٹ چھُ گامَن منٛز وٕنہِ تہِ، تہٕ شہرَن منٛز چھُ یہِ چیٖز وۄنۍ ختم گوٚمُت، تِکیٛازِ زٔمیٖنہِ ہُنٛد ژھۄچَر چھُ آسان۔ ییٚتہِ چھُ وٕنہِ آسان یہِ وٲر وغیرہ، ییٚتہِ أسۍ یہِ سبزی وغیرہ بناوان چھِ۔ تہٕ وٕچھتو تہٕ یَپٲرۍ۔ ییٚکیٛاہ یہِ چھِ سٲنۍ وٲر۔ تہٕ شیٖن چھُ جان۔ یوٗرۍ چھِ اَژُن۔ کٲشُر ژھل۔ ترس۔ کپٲرۍ چھِ یہِ؟ یہِ نٮ۪برٕے چھُ۔ یہِ چھُ نٮ۪صفہٕ درٛامُت نوٚن۔ وۄنۍ کَمہِ اَنٛدٕ چھُ تُلُن شیٖن اَتھ؟ یہِ کَمہِ، ہُمہِ اَنٛدٕ؟ اَتھ تَل تہِ چھُس ماگا۔ ژےٚ چھُے لوگمُت جوالا بوٗٹھ۔ مےٚ حظ گژھِ رٕژ۔ تُہۍ دِیِو مےٚ یہِ۔ اَتھ چھُنہٕ تیوٗتاہ مےٚ، یہِ چھُنہٕ تیوٗتاہ طوٗفان۔ آٹوٗ وٲلۍ چھِ 50 کٕنان آز تہِ۔ چلو، ییٚلے محنت کٔرمٕژ چھِ، تیٚلے چھُے ہاکھ۔ میٛٲنۍ بوے اوس مےٚ دَپان، اَتھ گژھِ کَلہٕ دود تام گَرِ آسُن۔ بہٕ ٲسٕس دَپان، یہِ چھُ وۄہو کَران، ژٕ کیٛازِ چھَکھ وۄہو کَران؟ پَتہٕ ییٚلہِ ہاکہٕ پوٚژھ تیٚلہِ آے تہٕ کوٚڑ۔ آ، پوٚز۔ پوٚز۔ ژٕ وٕچھ بیٚیہِ کوتاہ چھُے نوٚن کَڑُن۔ آے آو بٔرِتھ۔ یہِ چھِ رَننَس تام آسان، سیُن ٲسِن کینٛہہ تہِ۔ بَس، یُتُے اوسا پروگرام؟ بوٚڑ پَہَم تھوٚد اَنُن۔ تیٚلہِ چھُ یوٗتاہ ہن کٲفی۔ ہاں۔ ییٖژاہ ہن ہاکھ کٔڑ اَسہِ۔ اَکھ ڈنٛگ چھےٚ یہِ؟ زٕ ڈنٛگ آسان، زٕ ڈنٛگ۔ وۄنۍ چھُ زٔردیٛامُت اورٕ۔ خراب گوٚمُت وۄنۍ۔ یہِ گوٚو پننہِ وارِ ہُنٛد ہاکھ۔ اے حضرتِ ہاکھ، ژٕ کتہِ آکھ؟ درٕ خانے موٚم کاکھ۔ تہٕ جناب محترم، اَسہِ چھِ وۄمید زِ سون یہِ لۄکُٹ مۄکُٹ ویٖڈیو یہِ آسیو تۄہہِ ٹارِ کھوٚتمُت۔ تہٕ یِتھۍ ویٖڈیو چھِنہٕ أسۍ بِلکُل بَناوان کِہیٖنۍ۔ تہٕ اَمہِ پوٚز مےٚ دوٚپ، آز چھُ بہتر زِ ییٚتہِ باقٕے لُکھ اَسہِ، باقٕے کٲشِرۍ بٲے وٕنکیٚس آف روڈِنٛگ کرنہِ چھِ گُلمرگ واتان، پہلگام واتان، أسۍ واتو پننہِ وارِ منٛز۔ حرجہِ چھُنہٕ کینٛہہ، اِنسان گژھِ گرِ نٮ۪بر نیرُن، پان تھوڑا کُملاوُن۔ مےٚ کُملوو آز واریاہ کٲلۍ پتہٕ۔ تہٕ چلو، یتھ ویٖڈیوس کٔرۍزیو لایک، کمنٹ تہٕ شیئر، تہٕ یُس زن تُہۍ پتہٕ وتہٕ پٮ۪ٹھ چھِو آمٕتۍ کران۔ یتھ ویٖڈیوس منٛز اوس بس یُتُے، تہٕ بیٚیہِ معذرت تِمن نفرن یِمن سانہِ انفارمیشنل ویٖڈیون ہٕنٛز حٲل چھےٚ۔ تہٕ یتھ منٛز ٲس نہٕ انفارمیشن کینٛہہ، یتھ منٛز اوس بٔلۍ یِہوٚے انجایمنٹ۔ منٛزٕ منٛزٕ گژھِ انسان تہِ تہِ کرُن۔ تہٕ وۄمید چھم تۄہہِ آسہِ پسنٛد آمُت۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔